مسلمان گژھ آسن آل راؤنڈر ڈاکٹر بنو پہلے مسلمان بنو انجینئر بنو پہلے مسلمان بنو پروفیسر بنو پہلے مسلمان بنو یہ سمجھ یوان سائنس ہر سال اپنی ریسرچ تبدیل کرتا ہے تحقیق قرآن چن تبدیل گژھن لا تبدیل لکلمات اللہ یہ قرآن اس مز آز برو ساڑھ ژۄدہ شیٚتھ ؤری اوس لیکن وہی آج بھی لکھا ہے بہ ون تہ بقولے ڈاکٹر اسرار صٲب رحمۃ اللہ علیہ تمن سۭتۍ چھُس بہٕ واریاہ متٲثر اور بہٕ چھُس دپان تِہنٛز لیکچر یِم چھِ نا لِٹریچر لیکچر تِم چھِ ضروٗرت قومس انقلٲبی شخصیت ٲس اکھ جُملہٕ چھُ تِہُنٛد تِم چھِ دپان پروفیشنل مہ بنٲیِو تہٕ یہِ کاربار آ تِم دپان ہر بیٹا ایسا پیدا ہونا چاہے جو باپ کا جنازہ پڑھ سکے تیوٗت علم گژھِ پرٛٮ۪تھ کٲنٛسہِ مگر اَسہِ کیٛاہ کوٚر اَسہِ ژھٕنہِ پَنٕنۍ گۄبٕرۍ علمہٕ نِش دوٗر کٔرِتھ قُربِ قیامت گوٚو نا یِہوٚے وٕچھو اَسہِ پَرنٲیِم ساینَس تہٕ اِنٛگلِش تہٕ میتھ تہٕ اردوٗ تہٕ پرٛٮ۪تھ کیٚنٛہہ پَرنٲے دھیان چھا ییٚتی تُہۍ پوٗرٕ بوٗزِو دھیان سان بہٕ کَرٕ نہٕ تۄہہِ اِنٛگلِش پَرنَس منع کیٚنٛہہ یَتھ تہِ دِمہٕ بہٕ ییٚتٮ۪ن جواب اَڑٮ۪ن لُکَن چھُ شاید باسان نہ مولوی چھُ اِنٛگلِشَس کاٹھ نہ یہِ چھُ غلط افاق بٔلکہِ بہٕ چھُسو دَپان اگر زانَن والٮ۪ن منٛز تہِ کانٛہہ کاٹھ آسہِ تٔمِس دِمہٕ بہٕ جواب مگر گۄڈٕ دِمہٕ بہٕ اِنٛگلِش والٮ۪ن جواب اَکھ یہِ چھُ تۄہہِ دھوکہٕ اَکھ لٔگِتھ مولوی چھِ دَپان اِنٛگلِش مہ پٔرِو نٔے نٔے وٕچھو مولوی چھِ دَپان اِنٛگلِش پٔرِو اِنٛگلِش أسۍ چھِ دَپان چلو مےٚ سارے مولوی کی زُبان بَنتاوُن أسۍ چھِ دَپان مُسلمان بَنو مگر آل راوُنٛڈَر بَنو مُسلمان گژھِ آسُن آل راوُنٛڈَر ڈاکٹر بَنو پہلے مُسلمان بَنو اِنجیٖنَر بَنو پہلے مُسلمان بَنو پروفیسر بَنو پہلے مُسلمان بَنو گۄڈٕ پرٛزناوُن سُہ اللہ تعالیٰ کیٛاہ نبی اکرم صلی اللہ علیہ وسلم علمَس نِش کُس کَرِ منع ییٚلہِ کہِ زَن اِسلامٕچ گۄڈنِچ وحی چھِ وٲژمٕژ اِقرا چھا پَڑ پَرو علم تۄہہِ زَن وۄنۍ کانٛہہ اِسلام کیٛاہ گۄڈنیُک دَرس کیٛاہ میلیومُت تۄہہِ کیٛاہ ؤنۍہوس علم علم اَمِچ چھِ سرکٲرۍ سکوٗلَن منٛز آسان لیکھِتھ نالیج اِز پاوَر کیٛاہ اَسہِ اوس دوس اَکھ وَنان اَکثر وِدآوُٹ ایجوکیشَن اے مین اِز لایک اے فِش وِدآوُٹ واٹَر وِچ اَلٹِمیٹلی ڈایز اِٹ سیلٕف اَن پَڑھ مطلب کُنی اَن پَڑھ چھُو کُنی لَگان وۄنۍ دٔپِو تُہۍ مولوی کَتھ اِنٛگلِشَس چھُ منع کَران وٕچھو کَتھ پَپَر زٲلِکھ نہ ساینَس والٮ۪ن چھُ آسان اِنسان سٕنٛدِس جِسمَس سۭتۍ زیادٕ تعلُق چھا ساینَس وٲلۍ گژھِ نہ زیادٕ پرٛزناوٕنۍ رۄبَس کِنہٕ مولوی صٲب میٛٲنۍ عقل چھُ وَنان ییٚمہِ اِنسان سُنٛد سورُے اِنسان چھُ اَکھ پرٛوڈَکٹ ساینَس چھُ رِسٲرٕچ کَران جدیٖد ساینَس تحقیٖق أکِس لالَس منٛز چھُ اِنسانَس 30 کَرور بَلَب کۭتیٛاہ دۄن لالن منٛز چھِ 70 کَرور بَلب رۄبن تھٲمٕتۍ وۄنۍ ؤنِو تُہۍ مےٚ اگر 5 بَلب چھِ آسان کُنہِ جایہِ گرٛڈ چھا تارن ہُنٛد بَنیومُت 70 کَرورن بَلبن یِم تارٕ چھِ رۄبن نِمژٕ تِم کۭتِس گژھن آسنہِ پھٔہلِتھ تِم چھِ رۄبن کٔڑمٕژ 1 مِلی میٖٹر منٛز کۭتیاہ اور اکھ رگ چھنہٕ بیٚیِس رگہِ سۭتۍ رَلان ییٚمِس ساینس وٲلِس کوٗتاہ فخر گژھِ رۄبس پٮ۪ٹھ گژھُن گژھِ سا اَدٕ ییٚلہِ پٔرِتھ مۄکلاوَن یہِ دَپان گٲڑِ دِتھ یہِ ایتھِسٹ بَنان اَمی چھُ پَتہٕ مولوی دَپان یِمن ژٔٹِو زنٛگہٕ یِمن مہ دِیِو کالجن کُن وَڑنہٕ أمِس گوٚو پَڑ پَڑ کے پَتھر لِکھ لِکھ کے یہِ تہِ چھُنہٕ أمِس سَمجھ یِوان ساینَس ہر سال اپنی رِسٲرٕچ تبدیٖل کرتا ہے تحقیٖق قرآن چھُنہٕ تبدیٖل گژھان لا تبدیٖل لِکلمات اللہ یہِ قرآنَس منٛز آز برونٛٹھ 450 ؤری اوس لیکھِتھ وہی آج بھی لِکھا ہے ساینَس چھُ فی ؤری پَنٕنۍ تحقیٖقہ تحقیٖقہ